نہ تھوٚوسَے محبتن بغٲر کانٛہہ، نہ تھوٚونس گاٹھ کانٛہہ۔ بیٚیہِ تہِ چھا وَنان ژٕ فلک مٔشراوُن؟ دوٚپمَے، کر وۄنۍ ژھۄپہٕ۔ محبت اوس اَسہِ دۄشوٕیو کوٚرمُت، مگر غمے پیوٚو مےٚ یوت رَٹُن۔ فلک، مہر کے زانہِ چٲنۍ قدر، چٲنۍ قدر ہے زانہِ عرفان، ییٚمِس عرفانس اَسہِ چانہِ باپتھ سوٗر چھُ گوٚمُت۔ تے کوٗرِ۔ ووٚنمَے ہے زُو، کوٗر ہا چھِ گَرَس منٛز رحمت۔ یہِ کُسٕے دَپان کوٗر چھَنہٕ کِہیٖنۍ۔ یَنہٕ ژٕ درٛایَکھ تَنہٕ ہے چھُم نہٕ أچھَن ہُنٛد گاش تہِ وۄنۍ روٗدمُت۔ بہٕ کیٛاہ کَرٕ یَتھ کَملہٕ بٔکِس؟ بہٕ پانہٕ۔ وۄنۍ یُتھ گوٚو، تیُتھ گوٚو۔ وۄنۍ چھُ بہتر۔ اَدٕ سا۔ بہٕ کَرے گۄڈٕ عرفانَس فون، بہٕ وٕچھِ سُہ کَتہِ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِوا؟ شُکُر۔ صحت چھُ ٹھیٖک؟ آ۔ کَتہِ چھُ جِناب؟ گَرے چھُس، ؤنِو کیٛاہ چھُ وَنُن؟ مےٚ دوٚپ تُہۍ سَمکھِو مےٚ آز۔ وٕچھ مےٚ، ژےٚ ووٚنُے مےٚ اوترٕ، مےٚ چھُنہٕ فون کران کِہیٖنۍ۔ مےٚ ہسا ٲس تۄہہِ سۭتۍ پٔرسنلی کَتھ کَرٕنۍ۔ تۄہہِ ما ووٚنوٕ، تۄہہِ چھُنہٕ مےٚ سۭتۍ کٕہٕنۍ کَتھ کَرٕنۍ۔ ؤنِو، کیٛاہ چھِ وَنُن، ؤنِو فونسٕے پٮ۪ٹھ۔ نہ، نہ، سُہ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ فونَس پٮ۪ٹھ کینٛہہ، أسۍ کَرو فیس ٹُو فیس کَتھ۔ اچھا، ٹھیٖک چھُ، ؤنِو کَتٮ۪ن چھِ یُن؟ بہٕ سوزو تۄہہِ لوکیشن، أتھۍ پویِنٛٹَس پٮ۪ٹھ وٲتۍزیو۔ اوکے۔ اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ۔ ہاے عرفان، یہِ ژٕ آز۔ آز وَنَے بہٕ ژےٚ سورُے۔ ایٖگو کیٛاہ چھُس پنٛنِس پانَس پٮ۪ٹھ؟ مےٚ تہِ گوٚو ژیر۔ دِ ژٕ أمِس تہِ یِن، آز ہاوَس بہٕ کَس سۭتۍ چھےٚ کٲم گٔمٕژ أمِس۔ واے خۄدایہِ، أمۍ کوٚر واریاہ لیٹ۔ دِ ژٕ تٔمِس یِنہٕ۔ آز وَنَس بہٕ ڈایریکٹ۔ خبر فلکَس منٛز کیٛاہ چھُ یوٗتاہ، مگر بہٕ تہِ دِمَس نہٕ تٔمِس سۭتۍ کَرنہٕ کِہیٖنۍ۔ آز وَنہٕ بہٕ تٔمِس فیس ٹُو فیس۔ وٕچھو کیٛاہ بَنہِ۔ السلام علیکم۔ مجنوٗن خان ہسا آو۔ تُہۍ چھِوا ٹھیٖک؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ بیٚیہِ گَرٕ بار چھا ٹھیٖک؟ چانہِ کھۄتہٕ حظ اَصٕل۔ کیٛازِ؟ یوٗتاہ ٹایم کوٚت دیُتوٕ تۄہہِ؟ تھوڑا گوٚم لیٹٕے پَہَم۔ تۄہہِ ہسا چھُ دۄہَے لیٹ گژھان، تۄہہِ کَر نہٕ چھُ لیٹ گژھان؟ ہاے، دۄہَے کوٚرُتھ لیٹ۔ دۄہَے ییٚلہِ مےٚ ووٚن مےٚ ژےٚ سَمکھ یِنہِ، اَدٕ بہٕ پھسیوس ٹریفک جامَس منٛز۔ مےٚ چھُنہٕ یِوان سَمجھی، سیوٚد ٲسۍ زِ وَنان مےٚ چھُنہٕ موقعے، مےٚ چھُنہٕ ٹایمٕے۔ وۄنۍ کیٛاہ چھُ مےٚ ٹایمَس کَرُن؟ مےٚ کَتھ خٲطرٕ چھُ ٹایم؟ ییٚمہِ سٕنٛدِ خٲطرٕ ٹایم مےٚ اوس، سۄ چھَنہٕ کُنہِ نٔنی۔ وۄنۍ وَن ژےٚ کَمہِ خٲطرٕ بُلوتھُس بہٕ یور؟ خیریتٕے اوسا؟ دوٚپمَے، ژےٚ درٛاے نا وُنہِ اَمہِ دٮ۪ماغہٕ منٛز یہِ فلک؟ ژٕ دِ پننِس پانس کُن نظر۔ چانہِ بدل آیَس بہٕ تنگ۔ ژےٚ ووٚنُے مےٚ ساسہِ لٹہِ وُنیُک تام ژٕ مشراوُن فلک۔ وٕچھِو، ییٚلہِ نہٕ تٔمِس ژٕ یاد، تہٕ ژےٚ کتیُک گٔے؟ دوٚپمَے، ییٚلہِ ژےٚ زندگی سیٹ روٗزی نا، کانٛہہ تہِ فلک مِلی ژےٚ۔ اگر نہٕ یی لوٚگُتھ نا فلک فلک، چٲنۍ زندگی گژھِ وٲران۔ بوز کتھ، یِہوٚے چھِ ژےٚ چانس مٔشراونٕچ۔ ییٚلہِ نہٕ ژٕ تٔمِس یاد روٗدُکھ، ژےٚ کتہِ کُن گٔے؟ تَلہٕ مےٚ سمجھاو ژٕ، بہٕ ہا چھَس گرٕ گژھان منٛزٕ، مےٚ چھِ آسان چٲنی پریشٲنی۔ دَپان چھَس، وٕچھ، مےٚ چھُ وٕچھمُت محبت کرن وٲلۍ، مگر تٔمِس ہیوٗ نہٕ کانٛہہ۔ اَدٕ ژےٚ چھے نہٕ تَتھ سۭتۍ، ژےٚ چھے صرف فلک، فلک، فلک۔ وۄنۍ تھٔچِس بہٕ بوٗزِتھ فلک۔ اگر ژےٚ بار بار فلکُک ناو ہیوٚتُے نا زُبانہِ پٮ۪ٹھ، تَمہِ ساتہٕ وٕچھ زِ میون روے کیُتھ آسہِ۔ بوٗزتھا؟ واہ، واہ، واہ۔ مہر، پٔزۍ پٲٹھۍ چھُ وَنَن وٲلۍ وۄستادَن ووٚنمُت، یاران کٔرۍ کٔرۍ اَتھٕ لوٗسِم، کانٛہہ نہ درٛوم وفادار۔ مےٚ دوٚپ، ژٕ آیَکھ مےٚ یور فلکٕنۍ موٗجوٗب کینٛہہ دِلاس دِنہِ، مگر کھلہِ چھَکھ، مےٚ کوٚرُے فون، فون باوجوٗد چھُکھ مےٚ ژٕ وَنان نٔیی بہانہٕ، فلک مٔشراوُن، فلک کَڑُن دٮ۪ماغ منٛز۔ دٮ۪ماغ منٛز کَڑُن ہا چھُ سہل مسلہٕ، مگر یَتھ کیٛاہ کَرٕ یَتھ؟ ییٚمہِ منٛز کِتھ کٔنۍ کَڑَن فلک؟ یۄس فلک یَتھ منٛز چھِ روٗزمٕژ۔ تہٕ ژٕ چھَکھ وَنان پننہِ زندگی ہُنٛد تھاو خیال۔ یَتھ زندگی کُس ویلیو چھُ فلکَس وَرٲے؟ ییٚلہِ نہٕ فلک، ییٚمہِ زندگی ہُنٛد کیٛاہ معنی چھُ؟ بیٚہہ خۄدایَس حوالہٕ۔ أمِس کیٛاہ پتہ؟ مہروٗ بیٚہہِ۔ ہاے عرفان، تیٚلہِ چھُم نہٕ ناو مہروٗ، ییٚلہِ نہٕ بہٕ ژےٚ فلک دِل تہٕ دٮ۪ماغ منٛز کَڑٕ۔ یہِ چھے نہٕ میٲنۍ دھمکی، بلکہِ یہِ چھِ میٲنۍ چیلنج۔ فلک، فلک۔ بے وفٲیی تہِ وٕچھ۔ کَرِ نا مےٚ اَکہِ لَٹہِ فون؟ کیٛاہ گژھٮ۪س کَم؟ تٔمِس کیٛاہ پَے چھِ عرفانَس کَم حالات پٮ۪وان تُلٕنۍ؟ کَمَن حالاتَن ہُنٛد سامنہٕ چھُس پٮ۪وان کَرُن؟ سُہ آسہِ مصروٗف۔ بہتر چھُ تِمنٕے باغن کِنۍ چکرا دیُن تنہا۔ وٕچھو، کُنہِ کِنۍ ما یی، کُنہِ کِنۍ ما یِیَم، توتہِ أچھو برونٛہہ کنہِ کرٕ ہا تٔمِس سۭتۍ کتھ۔ پکھ سا۔ فلک، دۄشوے ٲسۍ یِمو باغو کِنۍ چکر کران۔ دۄشوے ٲسۍ ییٚتٮ۪ن بیٚہوان، آز چھُس کُن زوٚن۔ زن چھُم نہٕ باسان کٕہٕنۍ چھُ ییٚتہِ۔ ویٹر، چایہِ کپ زٕ بنے اَسہِ، محترم، ژیر گوٚو۔ بہٕ گوٚوُس پٔزۍ پٲٹھۍ چٲنِس محبتَس منٛز پاگل، فلک۔ فلک، اَکہِ لَٹہِ ہاو پَنُن روے عرفانَس۔ نَتہٕ چھُ عرفان ژےٚ وغٲر ادوٗرا۔ کیا کیا میں نے ایسا فلک کہ آپ مجھ سے دور چلی گئی؟ کتنے لوگ عرفان کو بولتے ہیں آپ پاگل ہو۔ سچ میں عرفان پاگل ہوا ہے آپ کی محبت میں۔ فلک، آپ کے بنا عرفان مر جائے گا۔ پلیز ایک بار واپس آ جاؤ۔ فلک، پہلے کیا تھا میں؟ فلک۔ اعجاز! خبر کوٚت گوٚو یہِ؟ اعجاز! مےٚ باسان، مےٚ چھِ پانے کسٹمر سٔرو کَرٕنۍ۔ دوٚپمَے، مےٚ کۭژاہ کرٛٮ۪کھ کرٛٮ۪کھ کٔر؟ ژٕ کوٗتاہ لیزی پکان؟ دوٚپمَے، مےٚ کوٗتاہ کال ووت کرٛٮ۪کھ کرٛٮ۪کھ کران؟ ژٕ چھُکھ نہٕ کران کِہیٖنۍ ییٚتہِ۔ کسٹمر کوٗتاہ کال ووت ییٚتہِ پیٛاران؟ کیٛاہ دیُتہَس؟ نیر، کر جلدی کٲم۔ پَیی چھَنہٕ کَتہِ پٮ۪ٹھ چھِ یِم یِوان، نہ چھَکھ شوٗب تہٕ نہ چھَکھ کینٛہہ۔ پننی آسان اِنسانَس وٲنِج دَزان، اَدٕ یِم گٔے یِم بَڑٕ بَلاے ییٚتہِ۔ نَتہٕ چھَنہٕ یِمَن پَتہ آسان کسٹمر یُتھُے یی تہٕ تیُتھُے سٔرو کَرٕنۍ۔ نہ، پننِس مَزَس سۭتۍ آسان۔ خۄداے۔ مےٚ گٔیو مٔشتٕے۔ غنی کاکَن دِژے مےٚ نمبر۔ تٔمِس چھےٚ راے شاید یہِ کَرِ فلکَس فون۔ ہاے، تہِ ما چھَس پَتہ أمِس کۭژاہ چھےٚ نفرت فلکٕنۍ۔ وۄنۍ کَرَس فون۔ بہٕ چھَس یَژھان سۄ گٔژھ نہٕ یِنی، تاکہِ مےٚ گژھِ اینٹری عرفانِس دِلَس منٛز تہٕ دِماغَس منٛز۔ پٮ۪ٹھ گوٚو عرفان۔ کیٛاہ چھُ سُہ وَنان؟ فلک، فلک۔ کیٛاہ وَنان عرفان؟ ژےٚ کَس سۭتۍ گٔیے کٲم؟ ناو چھُ محروٗم، محروٗم۔ پیار ژٕ کینٛہہ ٹایما، ژٕ گژھکھ پانے وَنُن محروٗم، محروٗم، نہ کہِ فلک۔